أعوذ بالله من الشيطان الرجيم۔ بسم الله الرحمن الرحيم۔ الذي خلق الموت والحياة ليبلوكم أيكم أحسن عملا وهو العزيز الغفور۔ إنا لله وإنا إليه راجعون۔ رضا بقضائه وتسليما بأمره۔ بمنشأ پروردگار عالم وببركات وبطفيل محمد وآل محمد وبنظر وحضور قائم آل محمد امام زمان عجل الله تعالى فرج ظهوره۔ بہٕ چھُس اجازت ہٮ۪وان حجت الاسلام والمسلمین مولانا ڈاکٹر مدثر حسین صٲبس تہٕ بیٚیہِ ذاکر اہل بیت جناب ذاکر محمد حسین صٲبس تہٕ بیٚیہِ یِم لواحقین چھِ، بیٚیہِ ذی وقار مؤمنین چھِ وٕنکیٚس تشریف آور کہِ بہٕ بذریعہ انجمن مشن حضرت زینب سلام اللہ علیہا، بہٕ چھُس اظہار تعزیت پیش کران فرزندان مرحوم۔ اللہ تعالیٰ کٔرنس غریق برحمت، اعلیٰ علیین منٛز کٔرنس جاے۔ اگر دُنیاہس منٛز کانٛہہ سہو خطا آسٮ۪س کوٚرمُت، تتھ کٔرنس پروردگار درگُزر۔ تہٕ انجمن مشن زینبٕکۍ یِم اسہِ ذی صدر وقار چھِ، جناب آغا سید عنایت صٲب، تہٕ بہٕ چھُس گۄڈٕنیتھ دعوت حض دِوان، یِم یِہِنٛدۍ فرزند چھِ، یِمن أسۍ تعزیت نام پیش کرو، جناب ذاکر غلام رسول صٲبس دِمہٕ بہٕ دعوت حض، مدعو کرکھ یُن، تِم انن تشریف حض۔ تہٕ بیٚیہِ چھُس بہٕ احتراماً آغا صٲبس تہٕ بیٚیہِ ذاکر صٲبس چاہان کہِ تِم گژھن۔ ٲخرس منٛز دِمو أسۍ دعوت آغا سید عنایت صٲبس، یِم صدر چھِ انجمن مشن زینب، یِم کرن تعزیت نام پیش جناب ذاکر غلام رسول صٲبس۔ بر محمد و آل محمد صلوات۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ شکریہ۔